فَإِن تَنَازَعْتُمْ فِي شَيْءٍ اگر ہسا اختلاف گژھو کُنہِ چیٖزَس منٛز، اگر بِگاڑ گژھو، تناز گژھو، اکھ جماعتَک یہِ چھُ کَرُن، بیٛاکھ جماعتَک یہِ چھُ کَرُن، اکھ طبقہٕ دَپہِ یہِ گٔے عبادت، بیٛاکھ طبقہٕ دَپہِ نہ یہِ گٔے نہٕ عبادت، اکھ طبقہٕ دَپہِ آز چھِ راتَس بِہُن بیدار، آز چھُنا ژٔنٛدٕر شابان، کالچَن آسن واریاہ مُسلمان بٔلکہِ اَکثریت آسہِ بیدار راتَس، بیٛاکھ طبقہٕ دَپہِ نہ سا اَمہِ دۄہ بیدار بِہُن چھُنہٕ ثٲبِت کِہیٖنۍ، نہ مانو ہُہُنٛد نہ مانو یِہُنٛد، أسۍ وٕچھو فٲصلہٕ کیٛاہ کوٚر رۄبَن، فٲصلہٕ کیٛاہ کوٚر حضرت رسول کریٖم صلی اللہ علیہ وسلم، مگر نبی رحمتن ہُنٛد فٲصلہٕ مانو کِتھ پٲٹھۍ، آز کِتھ پٲٹھۍ مانو تِہُنٛد فٲصلہٕ، دٔلیٖل ہِنٛدِس بُنیادَس پٮ۪ٹھ، صحیح حدیٖثن ہُنٛد سہارا نِتھ، نہ کہِ ضعیف تہٕ موضوع روایاتن ہُنٛد سہارا نِتھ، یہِ گژھِ تھاوُن یاد، کانٛہہ تہِ دیٖنُک مسلہٕ، کانٛہہ تہِ دیٖنٕچ عبادت اگر ثٲبِت آسہِ کَرٕنۍ، یہِ گژھِ نہٕ ثٲبِت ضعیف دٔلیٖل ہِنٛدِس بُنیادَس پٮ۪ٹھ، یۄس ناقابلہِ حُجت آسہِ، یۄس ناقابلہِ عمل آسہِ، اور ماہِ شعبان المعظم، یہِ چھُ مبروک رٮ۪تھ، یہِ چھُ متبرک رٮ۪تھ، یَتھ رٮ۪تَس منٛز ٲسۍ نفلی روزن ہُنٛد خاص اہتمام کران محمد رسول اللہ صلی اللہ علیہ وسلم، یَتھ رٮ۪تَس منٛز ٲسۍ نفلی روزن ہُنٛد خاص اہتمام کران رسول اللہ صلی اللہ علیہ وسلم، بلکہِ چھُ آمُت کہِ ماہِ شعبان کِس رٮ۪تَس منٛز ٲسۍ تٲکیٖد سان، کثرت سان نفلی روزٕ تھاوان رسول رحمت علیہ السلام، مگر کینٛژن رِوایتن منٛز آو ماہِ شعبانس منٛز آو منع کرنہٕ پنٛداہ شعبان پتہٕ تواتُر سان روزٕ تھاونس، کیٛازِ اکھ مسلمان گژھِ وۄنۍ فرضی روزو خٲطرٕ پرٛیپیٲرڈ روزُن، تیار روزُن، بلکہِ چھُ أکِس حدیٖثس منٛز ووٚنمُت رسول اللہ صلی اللہ علیہ وسلمو فرمومُت کہِ رمضان برونٛٹھ زٕ دۄہ یا ترٛےٚ دۄہ مَتھٲیِو روزٕ، تہٕ غرض ماہِ شعبان المعظم یہِ چھِ اِسلٲمی کیلنڈر مُطابق ٲٹھِم رٮ۪تھ، اَتھ چھِ فضیٖلت ییٚمہِ اعتبار کہِ اَتھ رٮ۪تَس منٛز ٲسۍ نبی کریٖم صلی اللہ علیہ وسلم کثرت سان نفلی روزن ہُنٛد اہتمام کران، روٗد سوال ماہِ شعبان المعظم چہِ پنٛدہٲیمہِ رٲژ ہُنٛد، اَتھ رٲژ مُتعلق یِم تہِ بیدار روزنہٕ کہِ حوالہٕ یا باقٕے عبادات انجام دِنہٕ کہِ حوالہٕ خصوٗصی طور بیان چھِ یِوان کرنہٕ، تِمو رِوایاتو منٛز چھَنہٕ کٕہٕنۍ تہِ رِوایت صحیح، تِم سارے رِوایات چھِ ضعیٖف، یِمن رِوایاتن منٛز وننہٕ چھُ یِوان کہِ ماہِ شعبان چہِ پنٛدہٲیمہِ رٲژ منٛز چھُ روزُن بیدار، اور اَمہِ پتہٕ یُس دۄہ یِنہٕ وول چھُ پنٛدہٲیمہِ شعبانُک دۄہ، اَمہِ دۄہ چھُ روزُن خصوٗصی طور روزدر، یا اَمہِ دۄہ چھِ بیٚیہِ کانٛہہ خاص نٮ۪مازِ ہُنٛد اہتمام کرُن، خاص قیامو اذکارن ہُنٛد اہتمام کرُن، یِمن اعمالن ہُنٛد ثبوٗت چھُنہٕ کُنے جایہِ رسول اکرم صلی اللہ علیہ وسلم نِش، یُس اِنسان یِم اعمال کرِ سُہ چھُ مردوٗد اعمال کران، تِمنٕے عملن ووٚن رسول اللہ صلی اللہ علیہ وسلم عائشہ رضی اللہ عنہا سٕنٛدۍ روایتہٕ، أکِس رِوایتَس منٛز من احدث فی امرنا، ییٚمۍ سٲنِس یَتھ دیٖنَس منٛز کانٛہہ نوٚو چیٖز کوٚر دَرٕج، ہازا ما لیس فیہ، یُس نہٕ یَتھ منٛز دَرٕج چھُے، فہو ردُن، سُہ دَرٕج کَرنٕے چھُ مردوٗد، سُہ عملٕے چھُ مردوٗد، بیٚیِس رِوایتَس منٛز من عمل عملا، فرمووُکھ ییٚمۍ شخصن عملہ کٔر مگر لیس علیہ امرنا، اَسہِ اوس نہٕ تَمہِ عملہِ ہُنٛد حُکُم دیُتمُت کِہیٖنۍ، یہِ عمل کٔرِو سا، فہو رد